یتھ تۭرِ منٛز اگر نہٕ ترٛیٚیہِ ژورِ لٹہِ یہِ گازرِ حلوٕ بنوو، تیٚلہِ کیٛاہ بنوو؟ مگر ییٚمہِ لٹہِ بنایو مےٚ یہِ گازرِ حلوٕ ماما جی یس خٲطرٕ، مگر تِمن روٗد ہوٚٹُے خراب، کیٛازِ کہِ NCRُک ہوا اوسُے یوٗت شۄد تہٕ صاف۔ توے مہراز چھِ نِوان وۄنۍ اراولی تہٕ کٔرِتھ صاف۔ مہراز، پٔتمہِ لٹہِ بنیو یہِ حلوٕ واریاہ مزٕ بلاے۔ پٔتمہِ لٹہِ 1 تہٕ ییٚمہِ لٹہِ 2.5 کِلوٗ بنایہِ۔ بیٚیہِ 4-5 دۄہ پیوٚٹھِس پٮ۪ٹھ کھایہِ۔ مامنہِ ماتاجی تہٕ کورِ ہٮ۪تھ سۭتۍ ویٚسہِ ہٕنٛدِس مہرازس کو بھی کھلایہِ۔ حلوٕ کوٚرُکھ تیوٗت خۄش کہِ تِمو تہِ ووٚن، "مزٕ بلاے، مزٕ بلاے۔" مگر بہٕ کِتھ پٲٹھۍ ونہٕ ہا مزٕ بلاے؟ یِمو نے کوٚرُے نہٕ زٔمیٖن میانہِ ناو۔ میٲنِس بانڈٕ پٲتھرس أنۍ یِمو بلاے۔ میانٮ۪ن یِمن کتھن چھنہٕ کٕہٕنۍ تہِ ماے۔ وقت روٗزِتھ بنٲوِو یہِ حلوٕ آے، کیازِ کہِ یِمن گازرٮ۪ن تہِ ژلہِ پتہٕ سورُے مزٕ بلاے۔ تُہۍ تہِ ؤنِو مہرا، مزٕ بلاے چھا کِنہٕ نہ؟ مزٕ بلاے، مزٕ بلاے۔